ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کار۔ اللہ تعالیٰ تھٲینو سلامت۔ أسۍ چھِ سبق پران کٲشرِ کِتابہِ ہُنٛد، ٲٹھمہِ جمٲژ ہُنٛد۔ ٲٹھمہِ جمٲژ ہٕنٛدِ کٲشرِ کِتابہِ ہُنٛد یُس أسۍ پران چھِ سبق، تَتھ چھُ ناو کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ اَمیُک یُس جامع مسجد سرینگر چھِ، بٔڑ مٔشیٖد، اَمیُک حصہٕ چھِ أسۍ پران آز۔ اَمیُک بیٛاکھ حصہٕ کرٕ بہٕ پیش تۄہہِ برونٛٹھ کنہِ۔ اُمید چھم کہِ تُہۍ تھٲیِو توجہ۔ بہٕ پرٕ سبق۔ اَمہِ مسجدِ وُچھ توٲریٖخٕکۍ واریاہ سٔنۍ وۄگٕنۍ۔ ترٛیٚیِمہِ پھِرِ گٔیہِ اورنگزیب سٕنٛدِ زمانہٕ 1674 عیسویَس منٛز بیٚیہِ نارٕ سۭتۍ شہیٖد۔ نوِ سرٕ تعمیٖر کرنس لٔگِس 3 ؤری۔ ڈوگرٕ مہاراجن ہٕنٛدِ زمانہٕ پٮ۪ٹھ از تام آیس کۭتیاہ پھِرِ مرمت کرنہٕ، دیوار بندی تہِ آیس کرنہٕ تہٕ بُرزٕ پش بدلٲوِتھ آس پشس ٹیٖن دِنہٕ۔ جامع مسجد چھےٚ مقٲمی مسلمانن ہٕنٛدِ فنِ تعمیٖرٕچ بہتریٖن مثال۔ یہِ اوس أزیُک سبق۔ أسۍ چھِ جامع مسجد مُتعلق کتھ کران۔ اگر أسۍ وٕچھو، کٔشیٖرِ منٛز یہِ چھِ واریاہ ساروِیو کھۄتہٕ بٔڑ عبادت گاہ مُسلمانن ہٕنٛز ماننہٕ یِوان۔ تہٕ اَتھ سۭتۍ چھُ کٲشرٮ۪ن مُسلمانن ہُنٛد واریاہ عقیٖدتی، ایٖمٲنی تہٕ علمی وابستگی روٗزمٕژ۔ یہِ مسجد چھِ پتہٕ وتہِ پٮ۪ٹھ کٲشرٮ۪ن مُسلمانن ہٕنٛدِ تعلیٖم تربیتٕچ جاے روٗزمٕژ تہٕ وٕنکیٚنس تہِ چھےٚ یہِ سُہ کٲم کران۔ چوٗنٛکہِ نارِ وٲرِدات یِم اَتھ سپدیمٕتۍ چھِ، تِم چھِ سپدیمٕتۍ، تِہُنٛد وجہ چھُ یہِ تہِ اوسمُت کہِ یِمہٕ زَنہٕ اِنسان دُشمن قوت آسمٕژ چھِ، طاقت ٲسمٕتۍ چھِ، یا فرقہٕ پرست جمٲژ آسمٕژ چھِ، تِم چھِ اَتھ مسجد ٲسمٕتۍ نِشانہٕ بناوان۔ تہٕ اللہ تعالیٰ سُنٛد فضل و کرم چھُ یہِ کہِ وٕنکیٚنَس چھُ توتہِ یہِ مسجد موجوٗد۔ ڈوگرٕ مہاراجن ہٕنٛدِ پتہٕ ہٕنٛدِس زمانس منٛز، یَتھ دورِ حکوٗمتس منٛز تہِ آے اَتھ مرمت کرنہٕ، دیوار بندی چھِ اَتھ آمٕژ کرنہٕ۔ پش اوس اَتھ بُرزُک پش، تُہۍ ٲسِو نہٕ تُہۍ بُرزٕ زانان کینٛہہ تہِ، چھُ کُلِس اَکہِ قٕسمُک اَکھ کاغذ ہیوٗ وۄتھان۔ تِمَے ٲسۍ پَتہٕ یِمَے کھرٛچہِ ہِشہِ آسہٕ یِوان دٮ۪لَن ہٕنٛدۍ پٲٹھۍ لاگنہٕ، تٔتھۍ پٮ۪ٹھ ٲس میٚژ یِوان ترٛاونہٕ تہٕ پَش ٲسۍ یِوان پَتھ کالہِ مکانہٕ بَناونہٕ تہٕ اَتھ ٲسۍ سُہ بُرزٕ پَش، سُہ تہِ آو اَتھ ڈوگرٕ اَتھ حکوٗمتَس منٛز بدلاونہٕ۔ تہٕ مُسلمانَن ہٕنٛدِ فنِ تعمیٖرٕچ چھِ یہِ بہتریٖن اَکھ بٔڑ مِثال یَتھ سانہِ کٔشیٖرِ منٛز۔ تہٕ یہِ چھِ واریاہ بٔڑ عمارت تہٕ واریاہ واریاہ پرٛٲنۍ عمارت۔ تہٕ اَتھ سۭتۍ چھِ سانہِ، یعنی سانہِ وابستگی، چاہے دینی ٲسۍتن، دُنیٲوی ٲسۍتن، عقیٖدتی ٲسۍتن، سارے چھِ اَتھ سۭتۍ مُنسلِک۔ یہِ اوس أزیُک سبق۔ اُمید چھم پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن توجہ۔ والسلام۔